اسلام علیکم میانیو نِکیو نِکیو ٹاٹھیو بچو بہٕ چھسو تۄہہِ پنٕنۍ کِتاب پیج نمبر چھِ 42 راتھ کیٛاہ سا پوٚر اسہِ لفظ اللہ مِلا کے لِکھے راتھ پوٚر اسہِ بال ڈال لال مال جال آز کیٛاہ سا چھِ الگ الگ لیکھُن لفظ چھِ بنٲیِتھ یِمے چھِ الگ الگ حرف لیکھٕنۍ وٕچھتو یتھٕے کِتابہِ کُن صبح چھُ یِمے چھِ حرف لیکھٕنۍ الگ الگ سود بے ہاے بنیٛاو صبح یہِ چھُ راتھ مۄکلان پَتہٕ چھُ صُبحٲے یِوان تَتھ چھِ وَنان صُبح بَچے بے چیٖم یے گوٚو بَچے بَچہ گوٚو اَکھ بَچہِ بَچے گوٚو اَکہِ ہیوٚر کُن ییٖتیٛاہ آسَن تیٖتیٛاہ صاف سود الف ہے صاف ییٚلہِ تۄہہِ چھُو وَنان بَچو صاف سُتھرٕ ٲسِو روزان تٔتھۍ چھِ وَنان صاف یَتھ وَنان چھُ روزُن شام شیٖن الف میٖم شام ییٚلہِ دۄہ چھُ مۄکلان پَتہٕ چھِ شام واتان تَتھ وَنو شام روز رے واو زے الگ الگ چھِ أکیٛاہ رے واو زے روز روز گوٚو دۄہَے دۄہَے ہر دۄہ کٔرِو سُہ روز آپ نہایا کَرو ہر دۄہ کٔرِو سُہ سرٛان تُہۍ یِتھَے پٲٹھۍ وٕچھتو تُہۍ پنٛنِس بوڑَس کُنمُت وٕچھتو یوکُن تُہۍ یِتھَے پٲٹھۍ چھُ مےٚ لیوٚکھمُت بوڑَس پٮ۪ٹھ تہِ حروٗف الگ الگ کَر کے لیکھیے وٕچھتو صُبح سود بے ہاے گوٚو صُبح بَچے بے چیٖم یے گوٚو بَچے سود الف ہے صاف سود الف ہے الگ الگ لیکھِتھ چھُ یہِ صاف شیٖن الف شام میٖم شام الگ الگ چھُ أکیٛاہ شیٖن الف میٖم شام روز رے واو زے روز رے واو زے روز پَتہٕ چھِ گف الف گا جیٖم رے جَر گوٚو گاجَر گازٕر ہاے یُس أسۍ کھٮ۪وان چھِ یہِ چھُ الگ یَتھ گا الف جیٖم رے گوٚو گاجَر سیب سیٖن یے بے سیب الگ الگ چھُ أکیٛاہ لیکھِتھ سیٖن یے بے سیب پَتہٕ چھُ آلوٗ سیبَس چھِ وَنان اَمبرِس ہاے یَتھ أسۍ اَمبرِس چھِ وَنان سیب یہِ گوٚو سُے سیب یَتھ اِنٛگلِش پٲٹھۍ اٮ۪پٕل تہِ چھِ وَنان آلوٗ آلوٗ گوٚو یُس أسۍ رٔنِتھ تہِ چھِ کھٮ۪وان تٔلِتھ تہِ چھِ کھٮ۪وان باقٕیَن سِنٮ۪ن سۭتۍ تہِ چھِ ترٛاوان الف مَز آ لَم والوٗ آلوٗ أکِس چھُ الگ الگ الفَس پٮ۪ٹھ کِنۍ چھُ مَد الف مَد لام واو أتی گوٚو آلوٗ وٕچھتو بیٚیہِ تُہۍ صُبح بَچے صاف شام روز گاجَر سیب آلوٗ یِتھ پٲٹھۍ أسۍ کَلاسَس منٛز ٲسۍ نہ لیکھان کَلاس ؤرٕک الگ تہٕ ہوم ؤرٕک الگ یِتھَے پٲٹھۍ تھٲیزیو اگر اَکی پھِرِ تہِ لیکھِو تُہۍ کاپی پٮ۪ٹھ پنٛنہِ کِتابہِ پٮ۪ٹھ تُلِتھ مگر تھٲیزیو یاد تہِ أکِس چھُ بوڑَس پٮ۪ٹھ تہِ لیکھِتھ باقٕے پَرو أسۍ صُبحَس پیج نمبر 43 پَرو أسۍ صُبحَس اِنشاء اللہ راتھ پوٚر اَسہِ یہِ مِلا کے لیکھو آز پوٚر اَسہِ الگ الگ لیکھو صُبحَس پَرو 43 پیج نمبر وٕچھو اَتھ منٛز کیٛاہ آسہِ اِنشاء اللہ